بسم الله الرحمن الرحيم. إيش تصدق درس؟ أزيد القائد نامراد ناكام رامه. إن بتش أخذ درس مش أسئلة. درس مش إيش بعرفون؟ إيش أسئلة تون؟ سؤال وجمع. سؤال. أين كانت الشاب؟ کتن ٲس ژھاوٕش الى اين خرجت الشاه کوٚت کُن درٛایہِ ژھاوٕش من اين خرجت الشاه کتہِ پٮ۪ٹھ درٛایہِ ژھاوٕش اين کان زیب کتن اوس رام ہوم ایو حیوان جاء الى الحظیره کُس ہیٚو حیوان آو گانس تانۍ مازا تزک کر الحمل کیا چیز کور یاد ساوچ ہند بچن ساوچ بچہ ام کیا کور یاد حل فتح الحمل باب الحزیرتی کیا کھولا ساوچ بچن گانک درواز کیف کانت رجل الزیب کت پٹ اس رام حسن کھور مازا کار الحمل للزیب کیا چیز ووٚن ساوجہِ بچن رام ہٕنٛدِس حل رجا الزیب ناجِہن کیا واپس گوٚوا رام ہُنٛد کامیاب گٔژھِتھ کیف نجا الحمل کِتھ پٲٹھۍ پٲو نجات ساوجہِ بچن اين کان الحمل کتٮ۪ن اوس ساوجہِ بچہِ لماذا خرجت الشاة کیازِ کمہِ چیز موٗجوٗب درٛایہِ ساوٕج مازا کالت شاتو کیا چیز ووٚن ساوجی مازا کانا ورا شجرتن کیا چیز اوس کُلِس پٔتۍ کِنۍ ایو حیوان ترک البابا کیٚمۍ حیوانن جانورن دوٚپ درواز حل تذکر الحمل وصیت امہِ کیا یاد آیا ساوجی بچس پننہِ ماجہِ ہنٛز وصیت من ایہِ سقبن نظر الحمل کمہِ زدٕ کِنۍ سقبن گوٚو زدٕ کمہِ زدٕ کِنۍ وُچھ ساوجہِ بچن اکانت رجل الزیب بایزا کیا اوسا رام حسن کھۄر سفید حل حاق الزیب صوت الشاتی کیا نقل کورا رام ہٕنٛدۍ ساوجہِ ہٕنٛدِ آوازِ کیف رجا الزیب کِتھ پٲٹھۍ گوٚو واپس رام ہُنٛد حل عمل الحمل بنصیحت امہ کیا عمل کرا ساوجہِ بچن پننہِ ماجہِ ہٕنٛز نصیحت پٮ۪ٹھ امہِ پتہٕ چھِ تمریٖن مشق قربا من السقب لینظر قریب گوٚو ہُہ زدس سقبن گوٚو زدٕ قریب گوٚو ہُہ زدس لینظر تاکہِ سُہ وٕچھِ یہِ چھُ وٕچھُن اسہِ پتھ کُن یہِ لامُت تعلیٖم یعنی یہِ کیازِ یہِ کٲم کیازِ کٔر أمۍ قریٖب کیازِ گوٚو زدس تاکہِ یہِ وٕچھِ یُس یہِ لامُت تعلیٖم چھِ یہِ چھُ مُظاہرس دِوان اَسہِ کیاہ نسل لین ضوٚرا یعنی لین ضوٚرا اَمہِ موٗجوٗب کہِ یہِ وٕچھِ وقف زیب ٹھہرو رام ہُنٛد لیسما الکلام تاکہِ بوزِ یہِ کلام اَتہِ وٕچھان چھِ یہِ لامُت تعلیٖم یعنی یہِ چھِ علت وجہ اَتھ کہِ یہِ کیازِ ٹھہرو وجہ چھُس یِہوے کہِ تاکہِ یہِ بوزِ کلام گوٚو اَتھ چھِ وٕچھان اَتھ چھِ أسۍ اَن وٕچھان اَتھ لے اَن اَتھ چھِ اَن پٔتۍ کِنۍ چھُپِتھ خُفیا اَتھ لیس پٔتۍ کِنۍ تہٕ اَمہِ پَتہٕ سُہ چھُ دِوان زبر لیس ما یہِ اوس یس ما او اَتھ بَنیو لیس ما اجلہِ سُہ ہُنا بہٕ چھُس بیٚہوان ییٚتٮ۪ن حتا تودا یعنی بہٕ بیٚہمہٕ ییٚتٮ۪ن یوٚتُے ژٕ واپس یِکھ حتا تودا حتا تہِ چھُ دِوان کیاہ مُزارٮ۪س زبر یہِ اوس تعوٗدو اَتھ بَنیو تعوٗدا اِحظ ژٕ روز چُکن نہ ژٕ روز ہُشیار اَن تَکھ رُجف ہِس ظۄلامی کہِ ژٕ نیرَکھ کَتھ اَنہِ گٔٹِس منٛز ظۄلام مُراد چھِ اَنہِ گٹہِ اَن سۭتۍ تہِ پیٚیہِ تِم تَکھ رُجا اَن سۭتۍ تہِ اَتھ مُظاہرٮ۪س زبر لَن اَز ہوا ما اَکر ہرگِز گژھنہٕ بہٕ ژےٚ سۭتۍ ہرگِز گژھنہٕ بہٕ ژےٚ سۭتۍ یُس یہِ لَن چھِ یہِ چھِ وٕچھان مُظاہرٮ۪س دِوان کیٛاہ زبر پَتہٕ کَنۍ لن اَز ہبا لن تفتح باب الحجرتی ہرگِز کھولکھ نہٕ ژٕ کَمرُک دروازٕ
یہِ لن یہِ ووٚنمو تۄہہِ یہِ چھِ لن ییٚلہِ مُظاہرس پٮ۪ٹھ دٲخل گژھان چھِ اکھ چھِ وٕچھان کہِ اکھ چھِ یہِ نفی کران اتھ بیٚیہِ چھِ یہِ اتھ وٕچھان اتھ چھِ تاکید تہِ انان اور تاکہِ بیٚیہِ چھِ نِوان اتھ مانس کوٚت یہِ مُستقبلس کُن ییٚلہِ أسۍ وٕچھان لن تفتح اکھ چھُ وَنان اسہِ ہرگِز بیٚیہِ چھِ وَنان نہیں گوٚو اتھ چھِ گژھان نفی تہِ بیٚیہِ چھِ تاکید تہِ گژھان بیٚیہِ چھِ گژھان مُستقبلس کُن ہرگِز کھولکھ نہٕ ژٕ برونٛہہ کُن مُستقبلس کُن لا تخرج ژٕ مہٕ نیر نٮ۪بر حتا اعود ژٕ مہٕ نیر یوٚتُے نہٕ بہٕ واپس یِم جا زیبو آو رامون لیا کُل الحمالا تاکہِ کھیٚیہِ سُہ ژھاوجہِ بچس احضر ژٕ روز چوکنا ہُشیار ان تز حبل آنا کہِ ژٕ گژھکھ وٕنکیٚنس کرو بمن البابی ہُہ گوٚو قریٖب دروازس لیافتہ تاکہِ سُہ کھولہِ لن ادخل الحجرتا ہرگِز گژھنہٕ بہٕ دٲخل کمرس منٛز لن تخرج معی ہرگِز نیرکھ نہٕ ژٕ مےٚ سۭتۍ یِلہ سوٗکہِ بازرس تانۍ امہِ پتہٕ وٕچھان چھِ أسۍ یتھ انٛدر ٲخری درس یُس زن چھُ اکتٲجِم درس چھُ یہِ التجاجتُ والسعلَتُ دجاجہ چھِ مُراد کُس کۄکر مُرگی والسعلَتُ تہٕ سعلَت گوٚو شال لوٚنٛڈی گوٚو کۄکر تہٕ شال جا السعلَتُ یومَن چھِ جا اکھ یہِ چھِ عینہِ سۭتۍ یہِ چھِ بوٗک لٔگی بۄچھس لٔج جا السعلَتُ بۄچھِ لٔج شالس یومَن عینہِ وشتد جوعُہُ بیٚیہِ سخت گٔے أمۍ سٕنٛز بۄچھِ فذهب الى بيت الدجاج پس گوٚو یہِ کۄکرن ہِنٛدِس اتھ گرس تہِ یہِ چھُ دجاج اتٮ۪ن آو یہِ سورُے اتھ منٛز کیاہ یعنی سورُے جنس اتھ منٛز کۄکر کۄکرِ سٲری اتھ منٛز شٲمِل گژھان دجاج لیوم سِکا تاکہِ رٹہِ یہِ ام سکا گوٚو اس نے تھاما یعنی کیاہ تھف کرٕنۍ امساق یتھ زن ونان چھِ اَمیُک مصدر لیوم سِکا تاکہِ تھف کرِ یہِ رٹہِ یہِ دجاجتن أکِس کۄکرِ ویا کُلہا بیٚیہِ کھیٚیہِ أمِس یُس یہِ ویا کُلا چھِ یعنی لیوم سِکا ولی یا کُلہا یہِ چھِ اَمے لِ سۭتۍ اتھ لامہٕ تاریٖخ سۭتۍ کیاہ زبر اتھ یا کُلا ہرا دجاجتن سمیٖنتن پس وٕچھُن مُٹھ کۄکر ویٚٹھ کۄکر سمیٖنا فوقس سطحِ چھتس پٮ۪ٹھ کَنۍ سطح ہُنٛد کیاہ مُراد چھِ چھت تالو تالوس پٮ۪ٹھ کَنۍ فہاولا ان یسلا الیہا پس کوٗشِش کٔرٕن ہاولا کیاہ مُراد چھِ کوٗشِش پس فہاولا پس کٔرٕن کوٗشِش ان یسلا الیہا کہِ واتہِ وسلا یسلو کہِ واتہِ الیہا أمِس تٲنۍ یعنی کٔمِس کۄکرِ تٲنۍ فلم یک دِر پس ہیوٚک نہٕ قُدرت تھٲیِتھ کینٛہہ ہیوٚک نہٕ کٔرِتھ یہِ کینٛہہ لم سۭتۍ وٕچھان أسۍ لم سۭتۍ چھِ مُظاہرس کیاہ جذبہٕ بیٚیہِ چھِ بَنان یہِ ماضی تہٕ نفی تہِ چھَس گژھان فلم یک تہِ پس ہیوٚک نہٕ قُدرت تھٲیِتھ فقال لها پس ووٚنُن أمِس کۄکرِ ووٚنُن یا اختی اے میانہِ بیٚنی العزیزتا عزیز بیٚنی کیاہ ووٚنمَس عزیز وٕچھ مسلہٕ اَتٮ۪ن یہِ چھُ یا اختی پتہ العزیزتا عزیزتس کیاہ آو زبر تتھ چھُ وجہ یہِ چھُ پتھ کُن تہِ اَسہِ وٕچھمُت مثلاً ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ اگر کٲنٛسہِ شخصس ناو چھُ عبداللہِ عبداللہِ گوٚو اللہ تعالیٰ سُنٛد بنٛد عبدُن چھِ ییٚتٮ۪ن مُضاف اللہ چھُ آمُت ییٚتٮ۪ن مُضاف اِلیہ گوٚو ییٚلہِ وٕچھان چھِ أسۍ مُضاف تہٕ مُضاف اِلیہ ییٚمہِ ساتہٕ وۄنۍ اتھ نِدا آسہِ کَرٕنۍ أسۍ وَنو یا اگر حامِد اوس کُنُے أسۍ وَنان یا حامِدو أسۍ ٲسۍ وَنان یا حامِدو ییٚمہِ ساتہٕ وۄنۍ مُضاف مُضاف اِلیہ آسہِ مُنادا یۄس اَسہِ ناد دیُن آسہِ تَمہِ ساتہٕ چھِ وٕچھان أسۍ یا عبداللہِ أسۍ چھِ وٕچھان یُس زَن مُضاف اوس عبدُن اَتھ پیٚیہِ تَمہِ ساتہٕ کیٛاہ زبر یا عبداللہِ ییٚمہِ ساتہٕ وَنو أسۍ یا اختی کیٛاہ وَنو یا
چونکہ اُکتی یُس چھُ یہِ تہِ چھُ مُضاف مُضافِ اِلَیہ، کیازِ اُکتُن چھُ اَتھ مُضاف، یاد یُس زَن گژھان چھُ مُتکَلِمَس کُن یہِ چھُ اَتھ کیاہ مُضافِ اِلَیہ. ییٚلہِ أسۍ یا لاگو یُس یہِ اُکتُن چھُ یہِ گوٚژھ آسُن منسوٗخ، اَتھ گوٚژھ زَبر آسُن، مگر یا کہِ نِسبت موٗجوٗب چھُ اَتھ زیر، یا کہِ نِسبت موٗجوٗب چھُ اَتھ زیر. ییٚلہِ وۄنۍ أمۍ اُکتُ ییٚمہِ ساتہٕ وٕچھِ یُس زَن یہِ اُکت چھِ، پَتہٕ وٕچھان چھِ أمۍ سُنٛد صِفت، کٔمۍ سُنٛد؟ اُکتُک صِفت. سُہ صِفت یُس پٔتۍ کِنۍ یی سُہ کیاہ یی تیٚلہِ؟ منسوٗخ. کیازِ یہِ گوٚژھ آسُن، یہِ گوٚژھ آسُن منسوٗخ، اُکتُن گوٚژھ آسُن منسوٗخ، کیازِ اَسہِ ووٚن یہِ چھُ مُضاف اَتٮ۪ن، ہُتہِ گوٚو بٕتھِ نِدا. تہٕ ییٚمہِ ساتہٕ أسۍ العزیٖزا لاگو، اَتھ صِفتَس کیاہ تراوو أسۍ؟ زَبر. یا اُکتی العزیٖزا، کیازِ صِفت چھِ رَٹان اعراب یُس موصوٗف آسہِ، موصوٗف کُس چھُ؟ اُکت. مگر ییٚتٮ۪ن کیازِ چھُ صِفت گوٚمُت پَتھ؟ تِکیازِ مُضاف مُضاف اِلَیہ یُس چھُ، مُضاف اِلَیہ چھُنہٕ گژھان جُدا کمہِ نِش؟ مُضاف نِش کِہیٖنۍ، یہِ چھُ پیٚوان أتھۍ سۭتۍ اَنُن، گوٚو صِفت چھِ گژھان پَتھ. وۄنۍ تۄہہِ کانٛہہ العزیٖزا کیازِ چھُ مایفا، ال کیازِ چھُ آمُت لاگُن؟ چوٗنٛکہِ ییٚتٮ۪ن وٕچھان چھِ یا اُکتی، ییٚمہِ ساتہٕ وَنان چھِ میٲنۍ بیٚنہِ، یہِ چھِ مایفا اُکت، مگر ییٚتٮ۪ن چھُنہٕ الت اَمہِ موٗجوٗب آمُت کینٛہہ، تِکیازِ یہِ چھُ ییٚتٮ۪ن مُضاف، مُضافَس یی نہٕ الگٕے گژھِ نہٕ دٲخل کِہیٖنۍ، گوٚو مایفا چھی ییٚتٮ۪ن، مگر اس لیے اَمیُک صِفت یُس چھُ سُہ کیاہ چھُ؟ سُہ چھُ وٕچھان أسۍ کہِ سُہ چھُ مارِفا، اور بیٚیہِ چھُ یہِ تہِ کہِ بیٚیہِ چھُ سُہ منسوٗخ، گوٚو منسوٗخ کیازِ آو تہِ وٕچھ اَسہِ ییٚتٮ۪ن، ییٚتٮ۪ن کیاہ دٔلیٖل چھا. گوٚو یا اُختی العزیٖزتا، اے میانہِ عزیٖز بیٚنی، لقد سمعت، ل چھُ اَتٮ۪ن تاکیٖد خٲطرٕ، کیاہ چھُ؟ قد یہِ چھُ تاکیٖدٕے، لقد سمعت یعنی بتا کہِ بوٗز مےٚ، اَنَّکہِ مریٖزَن، بے شک ژٕ چھَکھ بیمار، حجی تو یعنی چھُ أمِس یعنی کَران ہیٖل أمِس کۄکرِ یہِ شال کھٮ۪نہٕ خٲطرٕ، دَپان چھُس حجی تو پَس بہٕ آس، لے اَس الا اَن حالِکہِ، تاکہِ پِرٛژھٕ بہٕ چٲنۍ حال مُتعلِق، اَتھ مُتعلِق، فَن زِری پَس وَس ژٕ، لے آرا کہِ تاکہِ بہٕ وٕچھَتھ ژٕ، وَ اُکھ دَنَس فَن زِری لے آرا کہِ وَ اُکھ بِرَکی یعنی ؤلی اُکھ بِرَکی، اُکھ بِرَس لٔج زَبر کَمہِ سۭتۍ؟ یُس لِ وُتہِ آو فعلَس پٮ۪ٹھ، لے آرا کہِ سُے تَمہِ لیٚوُک اَثر چھُ پَتھ کُن تہِ پَکان، یعنی لے آرا کہِ تاکہِ بہٕ وٕچھَتھ ژٕ، وَ اُکھ بِرَکی بیٚیہِ تاکہِ بہٕ دِمَے ژےٚ خبر، بِ دَوا اِلزی تَمہِ دَوہُک، یَن فاوکی یُس ژےٚ نَفع دی، وَ یَش فی کہِ بیٚیہِ بخشی شِفا، مِنَل مَرَضِ بٮ۪مارِ نِش، فتعود الیک الصحة والعافية، پَس لوٚٹ، چوٗنٛکہِ اَتٮ۪ن فا پٔرِو تُہۍ برونٛہہ اِنشاء اللہ یہِ سببیہ کہِ پَس لوٚٹ، تَوَے آو اَمہِ سۭتۍ اَمہِ پَتہٕ کیٛاہ منسوٗخ، فتعود پَس لوٹہِ ژےٚ کُن، الصحت والعافیت صحت تہٕ بیٚیہِ عافیت، سمی اَکہِ دجاجت بوٗز کۄکرِ کلامس سالبی شال سُنٛد کلام، فقالت پس ووٚنُن، لہو أمِس، صحیح ہُن صحیح چھُ، انی لستُ بسلیم بے شک بہٕ چھس نہٕ سلامت کینٛہہ، وَ احتاج الٰى دواء بیٚیہِ بہٕ چھس محتاج دواہس کُن، ولاکِنی عارف مگر بہٕ چھس زانان، انکہ بے شک ژٕ، اِن نظرتُ الیکا اگر بہٕ وَس ژےٚ کُن، یُس یہِ اَتٮ۪ن چھِ ولاکِنی عارف انکہ تاکُلُنی گوٚژھ آسُن، کیاہ گوٚژھ؟ سیٚودُے گوٚژھ کلام آسُن یِتھ پٲٹھۍ، ولاکِنی عارف مگر بہٕ چھس زانان، انکہ تاکُلُنی بے شک ژٕ کھٮ۪کھ مےٚ، یُس یہِ منٛزباگ أمۍ اکھ ڈیش ترٛوو، پَتہٕ ووٚنُن اِن نظرتُ الیکا، پَتہٕ ترٛوو ڈاو ڈیش، یُس یہِ کلام مٔنٛزۍ یِوان چھُ یہِ چھِ مۄترزا جُملہٕ، یعنی کلامَس مٔنٛزی چھِ کانٛہہ کلام کَران یُس نہٕ اَتھ سۭتۍ اوس کینٛہہ مگر مٔنٛزی اوس یہِ ضروٗرت، کیاہ چھُ؟ گوٚو یعنی چھِ کلامَس ہٹ کے کانٛہہ کلام منٛزباگ گژھان کینٛہہ، اَصٕل اوس جوڑ ہُتھ تہٕ یَتھ اوس پانہٕ ؤنۍ جوڑ، مگر منٛزباگ یُس کلام کوٚر، گوٚو یہِ آو پیش اچانکٕے یہِ کلام اَتھ منٛز، تہٕ نَتہٕ چھُنہٕ ہُتھ سۭتۍ اَتھ یِتھ پٲٹھۍ یعنی کیاہ یعنی واٹ چھِ اَصلی چھِ اَتھ پٔتِم حِصہٕ پَتھ کُن، مگر اَتھ وَنان یہِ ہَسا چھُ الجُملۃُ المُعترِضۃ، یعنی یہِ ہَسا آو پیش مٔنٛزی یہِ جُملہٕ آو، تَوَے چھِ وٕچھان یُتھ جُملہٕ ییٚلہِ کُنہِ جایہِ لیٚکھِتھ آسہِ اَتھ چھِ منٛزٕ یِوان ترٛاونہٕ ڈیشَس درمیان یہِ جُملہٕ لیکھنہٕ، گوٚو ییٚتٮ۪ن وٕچھان چھِ أسۍ ولاکِنی عارف انکہ اور لیکِن بہٕ چھُس زانان چھَس بہٕ، انکہ بے شک ژٕ، اِن نظرتُ الیکا اگر بہٕ وَس ژےٚ کُن، تاکُلُنی ژٕ کھٮ۪کھ مےٚ، وَقَد قالت لی اُمی اور بتا کہِ
ونو چھ مے میانہ ماجہ وانا صغیرتن ات حالس مز کہ بہس لکٹ اتن یس چھ واو الحال یعنی وانا صغیرتن ات حالس مز کہ بہس لکٹ لا تقتری ولا تسکی لا تقتری اقترا گو اقترا گو کیا دوکیو یت ونان چھ کس کیا گر دتو کمس یعنی دوک دتا اس گو لا تقتری اقترا یقترو تقترین لا تقتری بنات نہیں سمو کیا دوکھ یعنی چھ مس محمد کی ماج لکچار والا تسی کی تو بے کر جن سو وسو کی بروس کی دما یقول لکی ادو کی تا کی کی سچ ونی چون دش یعنی مس تم ون لکچار اس کی اس چون دش من چ کی ونی تا کی بروس کی دوکھ چیز کی فان الادو پس بے شک دشمن اس آسان چھ ہینا ما یعجز عن نیل مرادہ یم سات س اجز گسان چھ پنہ مراد کے پاؤ نش نائل گو پانا پھر نالا چھ نائل فان العدو حينما يعجز بس بے شک دشمن ام ساتھ عجز گسان چھ ان نائل مراد ہی پنہ مراد پاؤ نش یلجاؤ الی الکذب اش پناہ نما ابزو لجا یلجاؤ ملجا توے ونا کا پنہ جائے یلجاؤ الی الکذب اش پناہ نما ابجس کن وال خدائی بے دوکس خدا کیا گو دوک اسف السعلب دپان افسوس گو کمس شالس غمگین اسف شدن وے مانا غمگین ہن مانا شات مس افسوس کو مانا چھ مانس اف مس اسف السعلب غمگین گو افسوس گو شالس لانه لم ینجح اس لیے کہ گو نہ کامیاب فی ہیلتہ پنی چال مس کی پنی ہیلس مس کی وقابا بے گو نامراد و ماتا جوان بے مود بچ سر تمرین جا اچھ آئی بس رہے ہمیس لج بچ یا جو او ہمیس بچ لگان جو لگ نہیں لا تا جو ملگ نہیں بچ جا ای ان اٹن ازن چھ جا ای ان کیا مراد چھتن بچ ہوت بھوکا عین سے جائعن عین پتی الجوع گیس بچ بھوک قدرا اتھے پٹ ہوگو قدر اپٹ یعنی ہوگو قدر یک دیرو ایک دیر قدرت تھا لا تک دیر متھال سو قدرت یعنی محق سے کرے قادر با قدرت تھا مول القدرت کو قدرت وصل قبوت یسل اتھے پٹ امر سل لا تسل واصل کو واتن ہو الوصول وات جا حمزہ سے واو یجیو خوشیوان جی یہ لا تجی زمیے جائن یا جائی اگر پچی نسل نلاو کیا یا بن جائی گو ینو المجیو گو ین نزل خوبک ینزلو انزل لا تنزل نازلن وسنو ان نزول وسن شفا ہم بک شفا یشفی کو شفا بخشان اشفی اتمچ پتین یس اشفی چ اتمچ پتین یا حز کیا جے تشفی اوس ہم ساتھ پتین جزم ہی ہی دونا امر بنانے خطر ات گیر تم بچا کیا یا بتاو شان اشفی شفا بخش لا تشفی م بک شفا شافی شفا بخشن بول اشفا او شفا تمرین ان نزلت الیک اگر بو وتھس چکن تاکلونی چکھک میں ان جلست ہونا ان جلست جلستا کیا کچھ آسنی ان جلستا ہونا اگر چبیہ کیتن تام رازو چکس دیمار انا اگترار تو اگترار اس اتا پتی را ز الگ الگ کرن اگترار تو کہ اتا اینا جزمی ضرورت انہیں یہ زنو چاہش اگترار مثلا انسا فرر فرر گو باگا فرر پتن ساتھ اس پکن تو تار لاؤن چھا اچھ دن تیم بروٹ جازم اس لئے مگر بچ مشدد سو مشدد کرو انہیں سرب الگ پھارا رتو یہ تیم پچھتن تھی انا اگتارا رتو بکا میں کھو دوک چاہن سے انا لا اگتار رو بکا بچھ اسنو دوک کھوان چاہن سے کین
حال وسیق تا بی ادومی کا کیا چکر تھا وسوق پنیس دشمنس پر انا وسیق تو بی صدیقی میں سکر وسوق بروز پنیس دوست پر انا اسی کو بی صدیقی بچوس کران بروز پنیس دوست پر ان اتائی تا الائی کا اگر چا ایک میکن آزریبو کا بلائی چی ان زہب تا ہونا کا اگر چا گسا کھجن تس کو تو پہ کشن انتا ما ایک ترار تا بی چکیوت نو دوک میں چھت کی انتا لا تک تر رو بی چکن دوک کھوان میں چھت کی حال تسی کو بی عدو بی کا کیا چکا بروز کران پانی دشمنس پہ انا ما وسیق تو بی عدو بی میں کورن بروز پانی دشمنس پہ کی انا لا اسی کو بی عدو بی بچوس نو بروز کران پانی دشمنس پہ کی پاچھا تمری سآل تو میں آسا پور سوال ان کنسا یعنی کاف متعلق سآلا کپیٹ سآل تا پچھ لا تک تر را یہ اگتر را یا اگتر رو یم سات و لا ناہیا لگ اتوس پتکن دن جزم اتوس پتکن جزم مگر یہ پتکن مشدد آو جزم بجائے کیا پہ زبر جزم بجائے پہ زبر ات پر تیو شو پات کن تے مثلا فر را جاو شو دے فر را یا شم شم اس نے سونگا اینو مشو شم تشم پتہ سات نہیں اسو کر تو کہ تاسو لا بت لاگو پتین دین جزم مگر کی زنی می مشت پت کی شاد تو جزم بجا تے زاب لا تشم گو اتے پر چھتی مشان لا تا گتر را گو مکھس دوک لا تا گتر ری چمانس مکھ دوک لا تا گتر رو تو سری بزا کر مکھ دوک کی گو ات پر شان چھس یہ دین کتاب اس تے اللہ تعالی سے فاز سے مکلے یہ تنی تے ایم کی سبق تے انشاءاللہ تعالی برونکو نیوزن اینے اوچھو اس بجائے اینو تریم اس انشاءاللہ کون ساتھ ای موق سپارو اس تریم اس اینو چونکہ تاتھم اسی گرام رو کم ایس ویڈا کام اس تو انشاءاللہ تعالیٰ گوڑنے تیمو دویو پاتا انشاءاللہ کرو اس شروع انہو الواضح یعنی انسا جن یہ گرام رو پتا لگی مگر آتھم اسی یہ ہے وہ بہترین صورت کے تو کریو یوزن پتیم زی سے سیم انشاءاللہ پوئر آت کرتی محنت تاکہ یوزن برونکو نیوزن اینے انشاءاللہ گرام رو پارو تو تاتھم اسی سمجھن اسمس پاتا دی پوئر انشاءاللہ تعالیٰ تو تاتمس چھ کہ تاتمس چھ انشاءاللہ اس انہو واضح تو تاتمس چھ یہ چیز کہ کانت کان پائرس یعنی کانت کان پائرس عبارت انشاءاللہ تعالی تو بروس تا سمجھاوان کیا چھ عبارت سمس کیا وانا تو تاتمس انشاءاللہ فائدہ اگو یت کہ چون چھ عربی چھ اندر سورن تو تاتمس چھ فائدہ کہ انشاءاللہ تم سے گسی زنی ادب چھ عربی ادب لغت یت گسی انشاءاللہ کیا مضبوط اور پارنے کے عبارت کے مضبوط تو کیا تاتمس چھ تاچ بس مشان زیر زبر آسان کی تاکہ پرنس گس عادت تو ان شاء اللہ تعالیٰ تو سب چوش گو تاخن یہ چیز ان شاء اللہ تعالیٰ سب گو یہ کہ کوشش کرو ان شاء اللہ یہ کہ ممکن خبر سما پارو اردو پہ تاز تر وجہ کہ ممکن تمیک نفع ما روز ان شاء اللہ تعالیٰ یعنی قشر سن ور اردو زانا چونکہ تمس تم آئی کی فائدہ اگر اسر پہ پڑھو ممکن خالی قشر سی یوت یہ فائدہ تو ان شاء اللہ تعالیٰ تک کرو کوشش اور بیت تر یہ چیز تمرین ان شاء اللہ تعالیٰ تمہ تمرین تہ روزو تر ست ست کیا کران انشاءاللہ تعالیٰ.